السلام علیکم سٹوڈنٹس۔ اَسہِ پوٚر راتھ تھیورم 10.1، یۄس زَن سٔرکلٕچ تھیورم چھِ، تُہۍ ہیٚکِو وٕچھِتھ سُہ ویٖڈیو۔ وۄنۍ چھِ اَسہِ ایٚگزرسایز آز کَرٕنۍ، یۄس زَن ایٚگزرسایز چھِ circles, class 10th، NCERT book چھِ یہِ۔ اَسہِ چھِ کوسچن سِمپل، کوسچن ژور چھِ۔ گۄڈٕنیُک کوسچن چھُ وَنان، How many tangents a circle can have? دَپان، یُس زَن اَکھ سٔرکٕل چھِ، یہِ چھِ کوسچن نمبر 1، وٕچھِو تُہۍ۔ دَپان، یُس زَن اَکھ سٔرکٕل چھِ، یُس زَن سٔرکٕل چھِ، اَتھ کۭتیٛاہ ٹینجنٹس ہٮ۪کَن ٲسِتھ؟ یہِ سَمجھاو بہٕ ییٚتھنَس۔ سپوز تۄہہِ چھُ وٕنۍ اَکھ سٔرکٕل ییٚتھنَس۔ تُہۍ ہیٚکِو آرام سان وٕچھِتھ سٔرکٕلَس منٛز کۭتیٛاہ ٹینجنٹ یِن۔ کَرٕ ڈرا اَکھ سٔرکٕل۔ چھُ سٔرکٕل، اَتھ پٮ۪ٹھ زَن بَناو بہٕ وۄنۍ ٹینجنٹ۔ تُہۍ تھٲیِو نظر، اگر بہٕ ٹینجنٹ بَناو، یہِ گوٚو اَکھ ٹینجنٹ۔ یِتھَے کٔنۍ کَرٕ بہٕ کٲم، یِتھَے کٔنۍ بَناو بہٕ ییٚتھَنَس بیٛاکھ ٹینجنٹ۔ ٹینجنٹ چھُ سُہ لاین یۄس زَن أکِس پویِنٹَس پٮ۪ٹھ کَرِ اِنٹرسیکٹ سٔرکٕلَس، یُس مےٚ راتھ ووٚن۔ گوٚو اَکھ ٹینجنٹ، گٔے زٕ۔ یِتھَے کٔنۍ اگر بہٕ یَپٲرۍ یَتھ پویِنٹَس پٮ۪ٹھ کَرٕ کٲم، ییٚتھَنَس ہٮ۪کہٕ بہٕ بَنٲوِتھ یِتھ کٔنۍ بیٛاکھ ٹینجنٹ۔ یِم بَناو بہٕ یِتھَے کٔنۍ رفلی۔ یِتھَے کٔنۍ بَناو بہٕ ییٚتھَنَس بیٛاکھ ٹینجنٹ۔ تُہۍ وٕچھِو، اَتھ بَنَن اِنفاینایٹ ٹینجنٹ۔ اَتہِ ہٮ۪کو أسۍ کانٛہہ تہِ، یُس زَن یَتھ پویِنٹَس پٮ۪ٹھ، اَتھ سٔرکٕلَس پٮ۪ٹھ ہٮ۪کان چھِ آسان اِنفاینایٹ پویِنٹٕس۔ یِتھ کٔنۍ بَناو بہٕ بیٛاکھ۔ ییٚتٮ۪ن چھِنہٕ جاے بَناونہٕ خٲطرٕ کِہیٖنۍ، یِتھ کٔنۍ بَناو بہٕ بیٛاکھ ٹینجنٹ۔ یِتھَے کٔنۍ کَرٕ بہٕ کٲم، ییٚتھَنَس بَنہِ بیٛاکھ۔ سوری، بَنیو نہٕ اَصٕل کینٛہہ۔ أکِس سٔرکٕلَس پٮ۪ٹھ ہٮ۪کَن بٔنِتھ اِنفاینایٹ ٹینجنٹٕس۔ ییٚتھَنَس بَناو بہٕ بیٛاکھ ٹینجنٹ یَپٲرۍ۔ تُہۍ وٕچھِو، اگر تُہۍ ٹراے کٔرِو نا، تُہۍ ہیٚکِو بَنٲیِتھ اِنفاینایٹ ٹینجنٹٕس۔ گوٚو، ییٖتیٛاہ تُہۍ ٹینجنٹ یژھِو بَنٲوِنۍ، تیٖتیٛاہ بَنَن۔ گوٚو، أکِس سٔرکٕلَس چھِ تیٚلہِ آسان کیٛاہ؟ گوٚو، اِنفاینایٹ ٹینجنٹٕس چھِ آسان أکِس سٔرکٕلَس۔ کیٛازِکہِ سٔرکٕل چھِ آسان بَنیمٕژ اِنفاینایٹ پویِنٹَن ہٕنٛز۔ اَتھ منٛز بَنَن خبر کۭتیٛاہ، ییٖتیٛاہ مےٚ بَنٲے، مےٚ بَنٲے اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ۔ اَمہِ کھۄتہٕ زیادٕ تہِ ہٮ۪کَن بٔنِتھ۔ یہِ چھِ وۄنۍ لۄکٕٹ سٔرکٕل مےٚ تھٲومٕژ۔ کیٛاہ چھِ بَنان پیوٚٹھُس پٮ۪ٹھ لاینہٕ، یِم چھِنہٕ یِوان سَوے صاف أتھۍ کینٛہہ۔ اَتھ ہٮ۪کَن یِتھ کٔنۍ بَنٲیِتھ، بیٛاکھ بَنایہِ یَپٲرۍ تہِ۔ خبر کۭتیٛاہ ٹینجنٹٕس بَنَن اَتھ۔ تہٕ کاوُنٛٹ ہیٚکِو نہٕ کٔرِتھ تُہۍ کِہیٖنۍ اَتھ کۭتیٛاہ ٹینجنٹ بَنَن۔ کیٛازِکہِ یُس زَن سٔرکٕل چھِ آسان، یہِ چھِ آسان بَنیمٕژ اِنفاینایٹ پویِنٹَن ہٕنٛز۔ یِتھ کٔنۍ اگر بہٕ سٔرکٕل اَکھ ڈرا کَرٕ رفلی، اَتھ منٛز چھِ پرٛٮ۪تھ کانٛہہ، مان ژٕ، یہِ چھِ آسان واریاہ کٕلوز یِم پویِنٹٕس، یِم چھِ بَنیمٕژ آسان اِنفاینایٹ پویِنٹَن ہٕنٛز، ژٕ ہیٚکَکھ نہٕ گٔنٛزرٲیِتھ یِم کۭتیٛاہ پویِنٹ چھِ کِہیٖنۍ نہٕ۔ تَمیُک مطلب گوٚو پرٛٮ۪تھ کُنہِ پویِنٹَس پٮ۪ٹھ بَنہِ اَکھ ٹینجنٹ۔ یہِ تہٕ تِم پویِنٹٕس چھِ سٔرکٕلَس منٛز اِنفاینایٹ، اس لیے چھِ اِنفاینایٹ ٹینجنٹٕس۔ گوٚو سِمپٕل، گوٚو کوسچن نمبر یُس زَن 1 چھُ، کوسچن نمبر 1 چھُ سِمپلی اَتھ چھُ answer, how many tangents a circle can have، اَتھ چھُ آنسَر اِنفاینایٹ۔ اِنفاینایٹ۔ مۄکلے۔ وۄنۍ چھُ fill in the blanks. Fill in the blanks. A tangent to a circle intersects it in. یہِ پوٚر اَسہِ راتھٕے۔ یُس زَن وَنان چھِ، اَکھ ٹینجنٹ چھُ سۄے لاین یۄس زَن أکِس سٔرکٕلَس صرف أکسٕے پویِنٹَس پٮ۪ٹھ کَرِ اِنٹرسیکٹ۔ گوٚو ییٚتٮ۪ن یی وَن پویِنٹ۔ ییٚتٮ۪ن یی سِمپلی وَن پویِنٹ۔ گوٚو tangent to a circle intersects it in one point. Tangent چھُ سُے یُس زَن سٔرکٕلَس کَرِ کَتہِ حظ اِنٹرسیکٹ؟ أکسٕے پویِنٹَس پٮ۪ٹھ۔ گوٚو اگر یہِ سٔرکٕل چھِ، ٹینجنٹ چھُ سۄے یوت لاین۔ اَکھ سیکنڈ، بَناو بہٕ سیوٚد۔ ٹینجنٹ چھِ سۄے لاین یۄس زَن اَتھ اِنٹرسیکٹ کَرِ أکسٕے پویِنٹَس پٮ۪ٹھ۔ گٔے سٔرکٕل۔ چھِ ڈیفِنیشن آف ٹینجنٹ۔ ٹینجنٹ گٔے کہِ لاین یۄس زَن اَتھ اِنٹرسیکٹ چھِ کَران صرف أکِس پویِنٹَس پٮ۪ٹھ۔ گوٚو یہِ چھِ ٹینجنٹ۔ یہِ گٔے سٔرکٕل۔ ٹینجنٹ کرِ نہٕ دۄن پوینٹن پٮ۪ٹھ انٹرسیکٹ کینٛہہ، نہ کرِ ترٛٮ۪ن پوینٹن پٮ۪ٹھ، باقین کُنے پوینٹن پٮ۪ٹھ، صرف کرِ أکسٕے پوینٹس پٮ۪ٹھ، سنگل پوینٹ، یُس زن ییٚکیٛاہ ییٚتھنس یہِ پوینٹ آف انٹرسیکشن چھُ۔ وٕچھتو وۄنۍ کوسچن نمبر سیکنڈُک دوٚیِم part. A line intersecting a circle in two points is called. اگر وۄنۍ اکھ لاین کرِ انٹرسیکٹ، یۄس زن یہِ سرکل چھِ، اتھ کرِ انٹرسیکٹ اکھ لاین دۄن پوینٹن پٮ۪ٹھ۔ اگر بہٕ یِتھ کٔنۍ کرٕ یہِ لاین ڈرا، سُہ چھُ وسان سیٖکینٹ۔ یُس دۄن پوینٹن پٮ۪ٹھ، اکھ گوٚو ییٚتھنس یہِ پوینٹ، بیٛاکھ گوٚو ییٚتھنس۔ اتھ تہِ چھِ ونان سیٖکینٹ، یہِ چھُنہٕ ٹینجنٹ کینٛہہ۔ یُس زن دۄن پوینٹن پٮ۪ٹھ کرِ انٹرسیکٹ، تتھ چھِ أسۍ ونان سیٖکینٹ۔ سیٖکینٹ چھُ سپیلنگ SECANT، secant. گوٚو دوٚیمِس پارٹس یہِ، a line intersecting a circle in two points is called as secant, SECANT, secant. Simple. A circle can have dash dash parallel tangents at the most. یی وٕچھ، یہِ تارٕ بہٕ یِتھ کٔنۍ سمجھ الگ۔ اگرے مےٚ نِش سرکل چھِ اکھ، یہِ چھِ دَپان، ؤنِو سا، اَتھ کۭتیاہ پیرلل ٹینجنٹس ہٮ۪کن ڈرا گٔژھِتھ؟ سُہ وٕچھو أسۍ ییٚتھی۔ سرکل اکھ چھِ، گٔے سرکل۔ اَتھ سرکلس چھِ کَرٕنۍ کٲم، مےٚ چھِ اَتھ بَناوٕنۍ پیرلل ٹینجنٹس۔ سپوز بہٕ بَناو، یہِ چھِ اکھ ٹینجنٹ، کَرٕ بہٕ گۄڈٕ ییٚتھَس ڈرا۔ بنوو مےٚ یہِ اکھ ٹینجنٹ۔ وۄنۍ چھِ کَرٕنۍ کٲم، مےٚ چھِ بَناوُن پیرلل ٹینجنٹ۔ سپوز اگر بہٕ ییٚتھنَس کَرٕ ٹینجنٹ ڈرا، بہٕ وٕچھ، بہٕ کَرٕ بدلہِ رنٛگہٕ سۭتۍ سُہ ڈرا۔ اگر بہٕ ییٚتھنَس، سپوز بہٕ زَن کَرٕ یہِ یَپٲرۍ، بہٕ دَپہٕ ہے، بہٕ ہسا کَرٕ کٲم، یَتھ لاینہِ چھِ پیرلل صرف کہِ نۄم لاینہٕ، یہِ گٔے یَتھ پیرلل لاین، یہِ گٔے یَتھ پیرلل لاین، یِمو منٛز چھِنہٕ کٕہٕنۍ ٹینجنٹ، کیٛازِ کہِ یہِ گژھِ ٹینجنٹ کَرُن کَتھ انٹرسیکٹ؟ سرکل، اس لیے چھِنہٕ یہِ سرکل کران انٹرسیکٹ کِہیٖنۍ۔ وۄنۍ اگر بہٕ یَپٲرۍ ترٛاوٕ اَتھ پیرلل لاین، سُہ چھُنہٕ کران انٹرسیکٹ کِہیٖنۍ۔ وۄنۍ اگر یَپٲرۍ ترٛاوَس، سُہ چھُ کران انٹرسیکٹ سرکلس، مگر یہِ چھُ کران دۄن پوینٹن پٮ۪ٹھ، اکھ کران ییٚتھنَس، بیٚیہِ کران ییٚتھنَس انٹرسیکٹ، اس لیے چھُنہٕ یہِ ٹینجنٹ کِہیٖنۍ، یہِ چھِ سیٖکینٹ۔ گوٚو یہِ بَنہِ سیٖکینٹ۔ تَمیُک مطلب گوٚو، اگر یِم لاینہِ یُس زَن یہِ ٹینجنٹ چھُ، اگر اَمہِ لاینہِ بۄن کُن بہٕ کانٛہہ لاین ترٛاوٕ کہِ یِتھ کٔنۍ پیرلل، سۄ کَرِ دۄن پوینٹن پٮ۪ٹھ، تِم بَنَن سیٖکینٹ۔ گوٚو فِلحال چھُ اَکوے ٹینجنٹ۔ وۄنۍ اگر بہٕ یِتھ کٔنۍ بۄن وَسہٕ، سُہ تہِ چھُ سیٖکینٹٕے، یِم چھِ سٲری سیٖکینٹ۔ یُتھُے یہِ بۄن بۄن واتہِ، یِم چھِ سٲری سیٖکینٹ، ایٚکسیپٹ اگر کہِ ییٚتھنَس بہٕ أکِس پوینٹس، یُس زَن اَپوزِٹ پوینٹ چھُ نا، ڈایمیٹرِکلی اَپوزِٹ پوینٹ، اگر بہٕ تَتھنَس کَرٕ ڈرا یِتھ کٔنۍ لاین اکھ، سۄے یوت لاین کیٛاہ آسہِ؟ پیرلل۔ گوٚو یَتھ مےٚ یُس زَن یہِ لاین ٲس گِوٕن، سپوز یَتھ بَناو XY، یُس زَن XY tangent چھُ، اَتھ بَنٲے مےٚ پیرلل لاینہِ بَلاے اکھ، مگر اَتہِ درٛاو ٹینجنٹ، یُس زَن پیرلل درٛاو اَتھ ٹینجنٹ اَکوے، بیٛاکھ اکھ۔ اکھ گٔے یہِ لاین پانہٕ، بیٚیہِ گوٚس یہِ بیٛاکھ اکھ لاین۔ باقٕے چھِنہٕ، نہ چھِ کہِ نۄم چھِ نیٚبرٕ کَنۍ، یُس زَن یہِ چھِ، یہِ چھِ نیٚبرٕ کَنۍ۔ اس لیے چھِ کَرٕنۍ کٲم، اَتہِ چھُ وَنُن، اَتہِ ہسا چھِ تیٚلہِ زٕے، اکھ گوٚو پانہٕ یہِ، بیٚیہِ گٔیَس بیٛاکھ اکھ ٹینجنٹ، سُہ زَن کہِ ییٚتٮ۪نَس چھُ۔ اکھ سیکنڈ، کلر کرو چوٗز بلیک۔ گوٚو تیٚلہِ چھِ أکِس، یُس زَن سرکل چھِ، اَتھ ہسا چھِ ایٹ the most چھِ اَتھ أکی۔ ایٹ the most چھِ اَتھ زٕے۔ اکھ گوٚوُس کہِ یہِ، بیٚیہِ گوٚوُس یہِ۔ گوٚو أکِس سرکلس ہٮ۪کن ٲسِتھ صرف زٕے ٹینجنٹ، یِم زَن پیرلل آسن۔ باقٕے چھِنہٕ یِمو منٛز، یِم چھِ سٲری پیرلل، مگر یِمو منٛز چھِ ٹینجنٹ تِمو منٛز زٕے، باقٕے چھِ سیٖکینٹ۔ بیٚیہِ چھِنہٕ أڑۍ سیٖکینٹ تہِ کِہیٖنۍ۔ زٕے چھِ ٹینجنٹ۔ وۄنۍ اگر ژٕ بدل کانٛہہ لاین کَرَکھ یَپٲرۍ ڈرا، اگر بہٕ یَپٲرۍ یَپٲرۍ کَرٕ لاین ڈرا، تِم بَنَن نہٕ پیرلل ورلل کِہیٖنۍ، تِکیٛازِ یہِ لاین تہٕ یہِ لاین بَنہِ نہٕ پیرلل کِہیٖنۍ۔ گوٚو تَمہِ منٛز گوٚو اَتھ چھِ آنسَر 2۔ اَتھ چھِ آنسَر 2۔ یِتھَے کٔنۍ کٔرۍ تو کٲم، وٕچھ تو گوٚو یُس زَن تھٲڈ پارٹ چھُ، اَتھ چھِ آنسَر 2۔ گوٚو a circle can have two parallel tangents at the most. The common point of contact to a circle and the circle is called. یہِ چھِ غلط ییٚتھنَس۔ The common point of a tangent. اچھا، tangent to a circle, sorry, مےٚ چھُ وَنان ٹُو اے سرکل تہٕ ٹُو اے سرکل، مےٚ چھُ وَنان سرکل، سرکل۔ یہِ چھُ وَنان the common point of contact of a tangent to a circle and the circle is called. گوٚو یہِ چھُ وَنان، دَپان یُس زَن ٹینجنٹ تہٕ سرکلُک پوینٹ چھُ، کامن پوینٹ، تَتھ کیٛاہ چھِ وَنان؟ اَتھ ووٚن اَسہِ راتھ تہِ، چھِ وَنان پوینٹ آف کنٹیکٹ۔ سُہ گوٚو کی پوینٹ۔ اکھ سیکنڈ، بَناو بہٕ بیٚیہِ کلرٕ سۭتۍ۔ کی پوینٹ یُس زَن چھُ، کی پوینٹ، یہِ چھُ کامن۔ کامن گوٚو ہیوٗ، یُس زَن ٹینجنٹُک تہِ چھُ تہٕ سرکلُک تہِ چھُ۔ دۄشوٕنی چھِ یِم شرکا اَتہِ، یہِ پویِنٛٹ۔ پویِنٛٹ یُس زَن چھُ ییٚتھٮ۪نَس ریڈ پویِنٛٹ، یَتھ پویِنٛٹَس چھِ أسۍ وَنان پویِنٛٹ آف کنٹیکٹ۔ گوٚو، یہِ چھُ کامَن، یہِ چھُ ٹینجَنٹَس پٮ۪ٹھ تہِ، یہِ چھُ اَتھ لاینہِ پٮ۪ٹھ تہِ، یہِ چھُ یَتھ لاینہِ پٮ۪ٹھ تہِ، تِکیٛازِ یہِ چھُ یِمَن دۄشوٕنی کامَن۔ کامَن یعنی کہِ یِم چھِ اَکہِ قٕسمٕکۍ شرکا اَتہِ۔ یہِ پویِنٛٹ چھُ یِمَن سرٛوٚد۔ گوٚو تیٚلہِ کیٛاہ یی اَتھ کامَن پویِنٛٹ، تہٕ یَتھ یی پویِنٛٹ آف کنٹیکٹ، گوٚو لیکھُن ییٚتھٮ۪نَس POINT، point of contact. مۄکلیو ژوٗرِم تہِ۔ وۄنۍ چھِ کوسچن نمبر 3۔ کوسچن نمبر 3 چھِ وَنان، دَپان، a tangent PQ at a point P of a circle of radius 5 centimeter meets a line through the center at O۔ یہِ بَناو بہٕ ییٚمِچ ڈایگرام ییٚتی، کیٛازِ یہِ تَریو تۄہہِ ییٚتھی زیادٕ سِمپٕل سَمٕجھ۔ اَمِچ ڈایگرام بَناوو أسۍ گۄڈٕنٮ۪تھ۔ دَپان، گۄڈٕنٮ۪تھ بَناوو سٔرکٕل اَکھ، یہِ ییٚتھٮ۪نَس کھووُر کُن بَناو سا سٔرکٕل۔ پَتہٕ چھِ دَپان، اَتھ ہسا چھِ ٹینجَنٹ اَکھ۔ کر تہٕ ٹینجَنٹ تہٕ ژٕ ڈرا۔ کر تہٕ ییٚتنَس ٹینجَنٹ ڈرا۔ گوٚو ٹینجَنٹ أکسٕے پویِنٛٹَس پٮ۪ٹھ کران اِنٹرسیکٹ۔ اَمہِ پَتہٕ چھِ سپوز یہِ چھِ اَتھ سینٹر۔ دَپان سینٹر پٮ۪ٹھ ہسا چھِ اَکھ لاین، یَتھ سۭتۍ چھِ کران جویِن، یَتھ چھُکھ تھوٚمُت ناو P، یَتھ چھُ تھوٚمُت ناو O۔ پَتہٕ چھِ دَپان اَکھ لاین ہسا چھِ کِتھ کٔنۍ کران اِنٹرسیکٹ آوُٹ سایڈ، یَتھ زَن پویِنٛٹ Q چھُ۔ تۄہہِ ووٚن مےٚ راتھ تہِ، یُس زَن یہِ OP چھِ، کہِ یہِ لاین OP، یہِ ہسا چھِ بَناوان 90 ڈگری وِد ٹینجَنٹ۔ سپوز یہِ چھِ ٹینجَنٹ XY۔ تۄہہِ چھِ گِوٕن PQ۔ PQ چھِ دِتھ، یہِ ہسا چھِ 5، PQ at a point of the circle 5 centimeter meets a tangent PQ۔ اچھا، PQ at a point P of a circle of radius 5۔ اچھا، ریڈیَس چھِ 5 سینٹیمیٹر۔ گوٚو، یُس زَن OP چھِ، تیٚلہِ OP distance چھِ 5 سینٹیمیٹر۔ یُس زَن پَتہٕ گِوٕن چھِ، کیٛاہ چھِ وَنان، OQ چھِ 12۔ OQ چھِ 12 تہٕ OP چھِ 5۔ تَمیُک مطلب گوٚو کہِ یہِ چھِ 12، یہِ چھِ 5۔ OP چھِ 5 سینٹیمیٹر، یہِ چھِ 12 سینٹیمیٹر۔ اَسہِ چھِ کَرٕنۍ کٲم، لینٛگتھ PQ، اَسہِ چھِ کہِ یہِ لینٛگتھ کَڑٕنۍ۔ تۄہہِ چھو پَتہ کہِ اگر ہسا اَسہِ اَکھ یِتھ کٔنۍ رایٹ اینٛگل ٹرٛینٛگل چھِ، یاد تھٲیزِ، اگر کانٛہہ ٹرٛینٛگل چھِ یَتھ زَن اَکھ اینٛگل آسہِ 90 ڈگری آسان، تَتھ منٛز چھِ أسۍ کَران پایتھاگورس تھیورم یوٗز۔ پایتھاگورس تھیورم چھِ وَنان، دَپان چھِ، یَپٲرۍ یہِ چھِ O، یہِ چھِ Q تہٕ یہِ چھِ P۔ پایتھاگورس تھیورم دَپان چھِ، یُس زَن ہایپاٹنیوٗز سکویر چھُ، سُہ ہسا چھُ آسان برابر OP square, یعنی کہِ base square plus perpendicular square, OP square plus PQ square یا PQ square plus OP square، سُہ چھُ یی کَتھا۔ تیٚلہِ کیٛاہ کَرو أسۍ کٲم؟ تیٚلہِ لیکھو أسۍ سولوٗشن اَتھ یِتھ کٔنۍ۔ اِن ٹرٛینٛگل OPQ، یُس زَن ٹرٛینٛگل OPQ چھِ، باے پایتھاگورس تھیورم، PGT۔ پایتھاگورس تھیورم سۭتۍ کیٛاہ؟ وِچ اِمپلایز، پَتہٕ لیکھزیو بۄنہٕ کَنٮ۪تھ OP square plus PQ square چھِ برابر OQ سکویرس۔ OQ سکویرس، وِچ اِمپلایز OP چھِ برابر 5 سکویر۔ PQ چھَنہٕ پَیی، PQ تھاو تہٕ أتھی۔ یُس زَن OQ چھُ، سُہ چھُ 12 سکویر۔ 12 سکویر گوٚو 144، 12 سکویر گوٚو 144۔ گوٚو یہِ تام لیکھُن، گوٚو 5 سکویر پلس PQ square چھِ برابر 144۔ یہِ تارٕ بہٕ وۄنۍ ییٚمہِ سایڈٕ، لیکھٕ بہٕ یہِ اَصٕل کُنہِ جایہِ سیکشنَس منٛز۔ گوٚو اَسہِ درٛاو 5 سکویر پلس PQ square درٛاو برابر 144، وِچ اِمپلایز یُس زَن PQ square تھاوٕ بہٕ أتھی، 144 تہِ تھاوٕ بہٕ أتھی۔ یہِ تار یُس زَن یورٕ پٕلس چھِ آسان کھوورِ سایڈٕ، یُس زَن یہِ کھوورِ سایڈٕ پٕلس چھِ آسان، یہِ کِتھ کٔنۍ؟ یہِ تارَن بہٕ اَپور ماینَس 5 سکویر۔ اَکھ سیکنڈ، ییٚتٮ۪ن مہٕ کٔرۍزیو نہٕ تُہۍ پَنُن پان کَنفیوٗز کینٛہہ، یہِ چھِ ییٚتھٮ۪نَس مےٚ یِتھَے کٔنۍ ڈرا۔ گوٚو، یہِ گوٚو برابر 144 ماینَس 5 5 گوٚو 25۔ گوٚو 144 وٲلۍتو 25۔ سُہ گوٚو 14 والو 5، تَتہِ روٗدۍ 9۔ اَتہِ روٗدۍ 13 والو 2، تَتہِ روٗد 11۔ گوٚو 119۔ وِچ اِمپلایز PQ square درٛاو برابر 119، وِچ اِمپلایز PQ درٛاو برابر اَسہِ انڈر روٗٹ آف 119۔ گوٚو PQ length چھِ درٛاو برابر انڈر روٗٹ 119 باے پایتھاگورس تھیورم۔ وۄنۍ اگر أسۍ یہِ سیٚکشن کرو چیک ہوٚتھنس، تُہۍ ہیٚکِو یہِ تٲرِتھ تہِ۔ وٕچھ سا، وۄنۍ اگر أسۍ ییٚتھٮ۪نَس کَرو یہِ چیک، اَتھ چھُ آپشن 12، 13، انڈر روٗٹ 119 چھُ اَکُے، سُہ گوٚو آپشن ڈی۔ گوٚو اَتھ چھُ آنسَر آپشن ڈی۔ اَتھ بَنٲیزیو اَصٕل پٲٹھۍ، کیٛازِ یہِ ڈایگرام چھُ بَنوو مےٚ ییٚتھٮ۪نَس کھوورِ سایڈٕ، یُس یہِ بلیک سٔرکٕل چھُ، بیٚیہِ یہِ بَنٲیزیو ڈایگرام یِتھَے کٔنۍ، پَتہٕ لیکھزیوس یِتھ کٔنۍ، in triangle OPQ by Pythagoras theorem, OP square plus PQ square یِتھ کٔنۍ لیکھُن، باقٕے ہن زَن یَپٲرۍ وَزنہٕ سۭتۍ تھاوو یہِ۔ پَتہٕ گوٚژھ لیکھُن سیٚکشن 4س منٛز، یَتھ منٛز باقٕے لیکھِ کینٛہہ۔ پایتھاگورس تھیورم یوت چھُ کَرُن یوٗز، اَتھ نیرِ finally answer. Hence answer is option D. بۄنہٕ کَنہِ گوٚژھ لیکھُن پَتہٕ hence answer is option D۔ Option D مۄکلیو یہِ تہِ۔ اَمہِ پَتہٕ گٔے کَرٕنۍ کٲم، اَمہِ پَتہٕ چھِ یُس زَن کوسچن نمبر 4 چھُ، draw a circle and two lines parallel to a tangent to a given line such that one is a tangent and the other is secant to a circle. وۄنۍ چھُ یہِ سِمپل، چھُ ڈرا کَرُن۔ تۄہہِ چھُ اکھ سٔرکٕل کَرٕنۍ ڈرا، سٔرکٕل بَناوٕنۍ۔ تَتھ چھِ کَرٕنۍ کٲم، زٕ لاینہٕ چھِ یِم زَن پیرلل آسَن أکِس بیٚیِس لاینہِ، یعنی کہِ ٹوٹل چھِنہٕ ترٛےٚ لاینہٕ۔ اکھ لاین چھِ بَناوٕنۍ، تَتھ چھِ پَتہٕ بَناوٕنۍ زٕ لاینہٕ پیرلل۔ تِم زٕ لاینہٕ یِم زَن پیرلل بَنَن تَتھ، تِمو منٛز چھِ اکھ ٹینجنٹ بَناوُن، بیٛاکھ چھِ بَناوُن سیٖکَنٹ۔ یہِ چھُ سِمپل، یہِ چھُ صرف ڈرا کَرُن۔ چلو أسۍ کَرو ڈرا۔ ڈرا کَرو أسۍ نٔیِس سیٚکشَنَس منٛز۔ سٔرکٕل اَکھ بَناوُن چھُ گۄڈٕنٮ۪تھ۔ گۄڈٕنٮ۪تھ بَنٲیزیو سٔرکٕل کَمپاس سۭتۍ۔ بہٕ تہِ بَناوٕ ییٚتھٮ۪ن سٔرکٕل اَصٕل پٲٹھۍ۔ گٔے سٔرکٕل بَناوٕنۍ یِتھ کٔنۍ۔ وۄنۍ کَرو کٲم، دَپان اَتھ سٔرکٕلَس کٔرِو سا کٲم، اَتھ بَنٲیِو سا اَکھ لاین بَناوو گۄڈٕنٮ۪تھ أسۍ۔ سۄ لاین بَناوو أسۍ نٮ۪بَر کُن۔ اَسہِ کیٛاہ، سۄ چھِ دَپان گِوٕن لاین۔ أسۍ مانو گِوٕن لاین ہسا چھِ یِتھ کٔنۍ۔ بَنٲو مےٚ گِوٕن لاین، اَتھ تھوٚو مےٚ ناو مِثال L1۔ وۄنۍ چھِ یہِ گِوٕن لاین یُس زَن L1 چھِ، اَتھ چھِ بَناوٕنۍ پیرلل لاینہٕ زٕ۔ مگر تِم پیرلل لاینہٕ زٕ چھِ تَمہِ آیہِ بَناوٕنۍ، سۄ چھِنہٕ بَناوٕنۍ مِثال کٕہٕنۍ کانٛہہ ہُتھ کٔنۍ پٔٹِکیوٗلَر لاین کینٛہہ، سۄ تہِ بَناوٕ بیٚیہِ نیٚبرٕ کَنۍ باقٕے۔ یہِ بَنٲو مےٚ نیٚبرٕ کَنۍ، یہِ چھِ مےٚ گِوٕن لاین۔ کانٛہہ فِکسٕڈ، اَتھ لاینہِ چھِ مےٚ بَناوٕنۍ پیرلل زٕ لاینہٕ بیٚیہِ۔ تِم زٕ لاینہٕ گژھن آسٕنۍ، اَکھ گژھِ آسُن ٹینجنٹ، بیٛاکھ گژھِ آسُن سیٖکَنٹ۔ گوٚو وۄنۍ بَناوٕ بہٕ، اَکھ بَناوٕ بہٕ سیٖکَنٹ، بیٛاکھ بَناوٕ بہٕ ٹینجنٹ۔ وۄنۍ کَرٕ بہٕ کٲم، بہٕ بَناوٕ اَتھ پیرلل لاین اَکھ، اَکھ تَرِ سیوٚدُے سٔرکٕل مٔنٛزۍ، یُس زَن یہِ گوٚو سیٖکَنٹ۔ پیرلل بَناوٕ بہٕ اَتھ یِتھ کٔنۍ لاین۔ اَکھ بَنٲو مےٚ اَتھ پیرلل لاین، زَن یہِ چھِ سیٖکَنٹ۔ بیٛاکھ لاین بَناوَس، یُس زَن ٹینجنٹ چھُ۔ بیٛاکھ لاین بَناوَس کِتھنَس، یُس زَن ٹینجنٹ چھُ۔ سۄ گژھِ آسٕنۍ پیرلل ہۄتھ لاینہِ، سۄ گۄڈٕنٮ۪تھ L1 لاینہِ گژھِ آسٕنۍ پیرلل، بیٚیہِ گژھِ آسٕنۍ ٹینجنٹ۔ مۄکلیو یہِ۔ گوٚو یہِ چھُ L2 چھُ ٹینجنٹ، L3 چھُ سیٖکَنٹ۔ گوٚو یہِ چھُ ٹینجنٹ تہٕ یہِ چھُ سیٖکَنٹ۔ یِتھَے کٔنۍ چھُ بَناوُن۔ وۄنۍ کَمہِ بَنٲیِو تُہۍ کاپی پٮ۪ٹھ یِم پیرلل؟ کاپی پٮ۪ٹھ کٔرۍزیو کٲم، یِم بَنَن پیرلل تیٚلے اگر تۄہہِ یِتھ کٔنۍ اَکھ لاین بَنٲو نا، پَتہٕ کٔرۍزیو کٲم، ییٚتہِ پٮ۪ٹھ کٔرۍزیو کٲم، نیٖزیو ڈِسٹَنٕس۔ مِثال تُہۍ اگر یَتھ پویِنٛٹَس تامَتھ آیوٕ کینٛہہ ڈِسٹَنٕس، مِثال 10 سیٚنٹی میٖٹر اگر آو یا 5 سیٚنٹی میٖٹر آو، کیٛاہ آو؟ 1 سیٚنٹی میٖٹر آو، 2 سیٚنٹی میٖٹر آو، سُہ چھُ وٕچھُن۔ ییٖژاہ ییٚتٮ۪ن ڈِسٹَنٕس آسہِ، تیٖژاہ گٔژھ آسٕنۍ ییٚتٮ۪نَس ڈِسٹَنٕس، کیٛازِکہِ تۄہہِ چھو پَے پیرلل لاینَن دۄن درمیان چھِ آسان اِکوَل ڈِسٹَنٕس۔ تیٚلے بَنو نہ پیرلل، تیٚلے بَنہِ یہِ لاین تہٕ یہِ لاین پیرلل۔ تہٕ بیٚیہِ وٕچھزیو یہِ، ییٖژاہ ییٚتہِ پٮ۪ٹھ یوٚتَس تامَتھ ڈِسٹَنٕس آسہِ، تیٖژاہ گٔژھ آسٕنۍ ییٚتٮ۪نَس بیٚیِس سایڈٕ تہِ ییٚتہِ پٮ۪ٹھ یوٚتَس تام ڈِسٹَنٕس برابر، تیٚلے بَنن یِم لاینہٕ پیرلل۔ یہِ بَنٲیزیو ڈایگرام پٮ۪نسَل سۭتۍ۔ پٮ۪نسَل گژھِ ہمیشہِ بَناوُن ڈایگرام پٮ۪نسَل سۭتۍ، کیٛازِکہِ اگر غلط گژھِ، أسۍ ہٮ۪کو مِٹٲیِتھ تہِ۔ یہِ ایٚگزرسایز یُس زَن 10.1 چھِ، یہِ مۄکلے۔ اگر کانٛہہ کنفیوٗجن چھُ، تُہۍ ہیٚکِو کوسچن پرٛژھِتھ، بیٚیہِ کٔرِو یہِ یوٗٹیوٗب چینل سبسکرایب، بیٚیہِ شِیر۔ باقٕے اگر کُنہِ جایہِ کنفیوٗجن، تُہۍ ہیٚکِو پرٛژھِتھ، أسۍ کَرو کنفیوٗجن اِنشاء اللہ دوٗر۔ تہٕ یہِ اوس لیکچر نمبر 2، سرکلز۔